میانیو جوانو، میانیو بایو، ژےٚ سوٗزتھن ییٚتہِ پٮ۪ٹھ بٔچی نٮ۪بر پرنہِ، مگر یہِ چھیا پَے، یہِ کٔمِس سۭتۍ چھِ وۄتھان، یہِ کٔمِس سۭتۍ چھِ بیٚہوان، یہِ چھا ہوٹلس منٛزٕے گژھان کِنہٕ بیٚیہِ کُنہِ جایہِ چھِ گژھان، یہِ چھا ہوٹلسٕے منٛز پنٕنۍ زندگی گُزاران کِنہٕ غٲر محرمن سۭتۍ چھِ زندگی گُزاران؟ شرم تِمن مالٮ۪ن، شرم تِمن مالٮ۪ن۔ دیوٗس کوٚر قرار جناب محمد رسول اللہ، بے غیرت کوٚر قرار جناب رسول کائناتن۔ سُہ مول، ییٚمِس مٲلِس نہٕ یہِ خبر میٲنۍ کوٗر کوٚت چھِ گژھان، میٲنۍ کوٗر کوٚت چھِ وۄتھان، میون نیٚچوٗ کپٲرۍ چھُ نیران۔ اے میانیو جوانو، علمدارن فرمو، یتھ واوٕ ہالے ژونٛگ زالے، تِلہٕ کٔنۍ زالوس علم تہٕ دیٖن۔ دوٚپنَے، پرٛٮ۪کھ کتھ ترٛٲوِتھ سۄ کتھ پالے، کُل علم چھُے الف لام تہٕ میٖم۔ ولا ترٛاو یہوٗدٮ۪ن ہٕنٛز کتھ، ولا ترٛاو نصرانین ہٕنٛز کتھ، ولا ترٛاو بے حیٲیی تہٕ بے شرمی، ولا رٹ کتھ جناب محمد رسول اللہ۔ لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔ اللہ تعالیٰ چھُے فرماوان، دوٚپنَے، اگر دنیا منٛز چھُے بہترین طریقہٕ رٹُن، تیٚلہِ رٹ طریقہ جناب محمد رسول اللہ۔ میرے ربا، اس طریقے سے ملے گا کیا؟ دوٚپُن، سکون ملے گا، اطمینان ملے گا، قرار ملے گا، عزت ملے گی، وقار ملے گا، مرتبہ ملے گا، رتبہ ملے گا۔ اگر کرنی ہے جہانگیری محمد کی غلامی کر، عرب کا تاج سر پر رکھ، شہنشاہ عجم ہو جا۔ ولا کر غلامی جناب محمد رسول اللہ، ولا دۄن جہانن ہُنٛد بادشاہ کری عطا ذات پاک حضرت۔ گرن منٛز، گرن منٛز اسلام چھُنہٕ کُنے، اسلامُک چھُ ناو۔ ناو چھُ بلال احمد، کامہِ چھِ شیطان سٕنٛز۔ ناو چھُ غلام نبی، کامہِ چھِ یہوٗدٮ۪ن ہٕنٛز۔ ناو چھُ محمد جبار، مگر کامہِ چھِ غٲرن ہٕنٛز۔ ژٕ کتھ چھُکھ وٕنکٮ۪ن لڑان؟ اوے ووٚن میٲنۍ علمدار ملک کشمیر رحمت اللہ تعالیٰ علیہ، فرمووُن، یتھ واوٕ ہالے ژونٛگ کُس زالے، تِلہٕ کنہِ زالوس علم تہٕ دیٖن۔ پرٛٮ۪کھ کتھ ترٛٲوِتھ سۄ کتھ پالے، کُل علم چھُے الف لام تہٕ میٖم۔